اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ امید ہے آپ سب اپنے اپنے گھروں میں ٹھیک ہوں گے۔ کلاس دوم۔ پیارے بچو، آج ہم جو سبق پڑھیں گے، وہ ہے جوڑ کر لکھیے۔ یعنی آج ہمیں یہ سیکھنا ہے کہ الفاظ کیسے بنتے ہیں۔ کیا سیکھنا ہے؟ الفاظ کیسے بنتے ہیں، یعنی کہ جوڑ کر لکھیے۔ گوٚبرو، ییٚتٮ۪تھ تھوٚو مےٚ لیکھِتھ نمبر 1، الف پٕلس نوٗن پٕلس الف پٕلس رے۔ یہِ چھُ اَسہِ جُراوُن، اَتھ چھُ پٕلس ہٹاوُن، یِم چھِ لیکھٕنۍ رلٲیِتھ۔ یہِ کیٛاہ بَنہِ؟ یہِ بَنہِ الف نوٗن الف رے، انار۔ بے پٕلس طۄے پٕلس خاے۔ اَتھ چھِ یِم پٕلس ہٹاوٕنۍ تہٕ یِم چھِ لیکھٕنۍ رلٲیِتھ۔ گوٚو بے طۄے خاے، بطخ۔ گوٚبرو، یِتھَے پٲٹھۍ چھُ نمبر 3، پے پٕلس میٖم پٕلس پے، پمپ۔ پے میٖم پے، پمپ۔ نمبر 4، تے پٕلس تے پٕلس لام پٕلس یے۔ گوٚو تِتلی۔ نمبر 5، ٹے پٕلس میٖم پٕلس الف پٕلس ٹے پٕلس رے۔ کیٛاہ گوٚو گوٚبرو؟ ٹماٹر۔ ٹے میٖم ٹم، میٖم الف ما، ٹے رے ٹر، ٹماٹر۔ نمبر 6، سے پٕلس میٖم پٕلس رے، سمر۔ 7، جیٖم پٕلس ہے پٕلس الف پٕلس زے، گوٚو جہاز۔ نمبر 8، جیٖم پٕلس الف پٕلس نوٗن پٕلس دال، گوٚو چاند۔ ہاے پٕلس لام پٕلس واو پٕلس الف پٕلس یے، گوٚو حلوایی۔ پٕلس چھُ ہٹاوُن، یِم چھِ لیکھٕنۍ رلٲیِتھ، حلوایی۔ نمبر 10، خاے پٕلس رے پٕلس بے پٕلس واو پٕلس زے پٕلس ہے۔ یہِ گوٚو خربوزہ۔ گوٚبرو، یِمَن چھِ وَنان جوڑ کر لکھیں، جوڑ کر لکھیں۔ انار، انار آسیو تۄہہِ کھیوٚمُت، انار کَتھ چھِ وَنان؟ دٲنَس۔ Very good. بطخ، بطخ چھُو تۄہہِ پَیی گوٚبرو، بطخ چھُ آسان آبَس منٛز، گوٚو آبی جانوَر۔ پمپ، سایکَلَس چھِنہ ہوا بَران پمپ سۭتۍ، پمپ گوٚو سُے۔ تِتلی، تِتلی کیٛاہ گوٚو گوٚبرو؟ بٹرفلاے، پَنہٕ پونٛپَر۔ ٹماٹر، ٹماٹر تہِ آسنو تۄہہِ کھیٚمٕتۍ، وارٮ۪ن منٛز آسان۔ سمر، سمر گوٚو پھل، پھل گوٚو مطلب پرٛٮ۪تھ کانٛہہ فرٛوٗٹ تھاوُن یَکجاہ، اَمبہٕ، دَچھ، کیل، سنٛگتر، کِوی، یِم گٔے سمر۔ جہاز، جہاز چھُو تۄہہِ پَیی گوٚبرو، ایروپلین یُس آسمٲنۍ پٮ۪ٹھ چھُ وٕڑان، آسمانَس پٮ۪ٹھ چھُ وٕڑان، تَس کیٛاہ چھِ وَنان؟ جہاز۔ چاند، چاند تہِ چھُ آسان آسمانسٕے پٮ۪ٹھ، گوٚو زوٗن۔ حلوایی، حلوایی کَتھ چھِ گوٚبرو وَنان؟ یُس مِٹھٲے بَنایہِ دُکاندار، ٲلوٕ بَنایہِ، مِٹھٲے بَنایہِ، حلوایی۔ مِٹھٲے کٕنَن وول، حلوایی۔ خربوٗزہ، خربوٗزہ آسیو تۄہہِ گوٚبرو کھیوٚمُت، خربوٗزٕ یَتھ وَنان چھِ۔ یہِ چھُ یَتَتھ تھٲیِتھ الف پٕلس نوٗن پٕلس الف پٕلس رے، گوٚو انار۔ یہِ پٕلس چھُ اَتھ ہٹاوُن، یِتھَے پٲٹھۍ بَنیو یہِ انار۔ یِم چھِ جُراوٕنۍ پَتہٕ۔ نوٗن چھُنہٕ یَتَتھ فُل لیکھُن کینٛہہ، یہِ چھُ اوٚڑُے لیکھُن، أتھۍ سۭتۍ چھُ الف لیکھُن رے۔ اَتھ چھِ وَنان گوٚبرو جوڑ کر لکھیں۔ یہِ گژھِ گوٚبرو کاپی پٮ۪ٹھ لیکھُن، بیٚیہِ گژھِ سۭتۍ سۭتۍ یاد تہِ کَرُن۔ بیٚیہِ گژھن پانَے کینٛہہ حروٗف تُلٕنۍ کِتابہِ پٮ۪ٹھ تہٕ تِم تہِ گژھن لیکھٕنۍ۔ نمبر 1، انار، بطخ، پمپ، تِتلی، ٹماٹر، سمر، جہاز، چاند، حلوایی، خربوٗزہ۔ گوٚبرو، یہِ اوس سون ٹاپِک آز۔ یہِ گژھِ کاپی پٮ۪ٹھ سۭتۍ سۭتۍ لیکھُن تہٕ أتۍ چھُ سہل گژھان لیکھُن۔ جوڑ کر لکھیے، جوڑ کر لکھیے۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔